أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. الحمد لله الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه ومن سار على نهجه إلى يوم الدين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا لا تقدموا بين يدي الله ورسوله واتقوا الله إن الله سميع عليم. يا أيها الذين آمنوا لا ترفعوا أصواتكم فوق صوت النبي ولا تجهروا له بالقول كجهر بعضكم لبعض أن تهبط أعمالكم وأنتم لا تشعرون. إن الذين يغضون أصواتهم عند رسول الله أولئك الذين امتحن الله قلوبهم للتقوى لهم مغفرة وأجر عظيم. تمام حمد تعریف اللہ تعالیٰ سے بارگاہ اندر حمد تعریف پت درود صلاۃ امیک سزاوار کائنات کے امام محمد رسول اللہ صلی اللہ علیہ وسلم حمد صلاۃ پت یہ سون زیر تفہیم قرآن مجید سورہ مبارک چھو سورۃ الحجرات. سورۃ الحجرات کس ابتدا پہ ام کس فاتحہ پہ یعنی کمو الفاظ سے سورہ مبارک شروع آمد کرن اور قرآن مجید اس اندر کیا چھو فواتح سورن مانا تو مقصود یمن بعض نقطن پٹھ کور ایسے گفتگو. اللہ یم طالب علم سے تم سنن تی اور تہ پزی غور فکر تی کرن بعض قرآن مجید کن اہم نقطن پٹھ یمو تھوڑا بہت گرامر آسہ عربی پورمت ابتدائی اخ درس پرنا سٹوڈنٹس کہ جملہ ہسا دو قسم آگو جملہ اسمیہ اس نون سے شروع گسان
بیاکھ چھ جملے فعلیہ آسان اس وربہ سے شروع گژھان پتہ ورب ماضی استن مزاریہ استن فعل امر استن تتھ اندر سے نقطہ اخ پرناوان کہ یہ ورب سوتن شروع گژھان چھ کا جملہ یہ اس وانا یہ فعل امی معنی گو کہ امی فعل پتہ آسن فائل اور سو فائل چھ پتہ تقاض کران تریم نقطہ تک چھ سنان مفعول بھی یعنی کم ام پتہ گو کم کرن وول ام پتہ گو کہ یہ کم کمس پہ چھ واقع گمس اچھ ونان بسا اوقات اہم تو واریا مختصر جملہ ضرب الاستاذ تلمیذا یعنی استاد نے شاگرد کو مارا معنی گو ات جملہ فعلیہ سن تر تر نقطہ اگ ورب بیکش فاعل ام پچھ مفعول بھی ضرب چھ فعل فاعل کس استاد مفعول بھی کس یہ لکٹ جملہ ہوتا ہے سمجھ کہ یہ ورب آسی تیل چھو فائل کیا ایسا ہے نسبت اور مفعول بھی یہ دن چھو نقطہ ایسا کچھ ہے قرآن مجید یعنی ونان چھو لا تقدمو بین ید اللہ ورسول سورہ حجرات یا ای الذین آمنو کیس گو شروع یت پوٹھن وگر ہم سوری ایسا یہ نقطہ بوجھے لیکن یہ نقد قرآن مجید ونان لا تقدمو بین ید اللہ ورسول لا تقدمو منے گو پیش مکر اسے لا تقدمو چھو نہیں مسا کری پیش ٹھیک چھے ورب چاک سورت یعنی رکاول شکری چیز شیوان کہاں ہے کیا بنی تھی فائل کچھ ہے تھیں عربی تھوڑا زیادہ مہا زیادہ تو اسی سمجھ ہاں واہ تو قدمو تو سمجھن یعنی اش آتھ ونان لبان ایسا کو ضمیر متصل فی محل رف صحیح چا اسی واو چھو تو قدمو اس منز یہاں سا چھو فائل یعنی کم کرنے چھو تیم اسے یہ نہیں اسے رکا اللہ تعالیٰ چھو بنا رکا وان لا تقدمو مسا کری برون مسا کری پیش کومن واو یعنی اہل ایمان وہاں چھو مسئلہ مفعول بھی کچھ میں اسے یہ گرامر زانا تھی منہ آئی نقطہ سے مطلب ہے جاتا ہے مزل کہا ہوں نے آتما جی متعدد نقطہ بورڈ چھا یہ تھی بورڈ گس ہاؤ یہ من اتما جو اخ منہجی نقط تھی تو سمجھن اگرچہ گرامری بحث چن اسی زیادہ کرن تھی اتما لیکن اس ون کہ اللہ تعالیٰ کیا چھو ونان یا ایہا الذین آمنو اے ایمان والو اب بچو لا تقدمو ٹھیک ہے تو یعنی اہل ایمان مکری پیش کرن وال منہ کر شباب ضمیر متصل یہ فائل وہ سوال مفعول بھی کچھ یعنی سکوس چیز اہل ایمان ون ہے یہ کرو تھی پیش ٹھیک یہ گھنا آسن مطلب پیش مکر یہ رکاون اہل ایمان مگر امی چیز نش کیا نہ سمجھ واضح اگر سوال تو یہ سمجھ تکیا یہ منہجی نقطہ تو قرآن بٹ اس ونا جملہ مثال کے طور لا تنکرو الحق ٹھیک چھا یعنی
حاكم كريم راج لا تنكره أمك ما نكر يسيا تنكروش نه نه كروش يسيا واو شو كيا بنيو فاير حق كيا بني ما فول بي قو أدن شو الجملة سندر شو دي ونان إذن من أهل إيمان يا مسلمان لا تنكر الحق إذا حق هو ما كان أتنسى كات توهم كريم راد كهم كريم راد وين سيا سورة حجرات شو بنا دم شو لا تقدمو هي بيش ما كريم يعني برهم كريم نكات شكاتا تشو برموت دم دم كيا آه من أفسام ما كوشي جو حاضر تهيب آسانه دي ما فول بي ان الله تعالى شو بنان هي بيش مكر بروت مكر كوش شيز كارو نبر تاس مجه يا يچ مسله قران مجيدن كايز كوري حزم بي كوش شيز غ حزم تاس مجه ا مان يا گو كي مفول بي چون الله تعالى ذكر كرمت اچ علماء وانا حذيفه المفعول به يتنا سا شو قراني مجيدن مفعول به كيا كرمت ام ذكر شنو عمر كاي اتي منن لت تاميم سمجوا گو قراني مجيدن شو مفعول به يعني تو هم كريو بي ما پکنے برو كيا ما پکنے برو تشن الله تعالى برمت يهوي شو كيا مفعول بيش اوه چو علماء بنان کی یہ مفعول بیش چو امی موجو محضوب لیت تعمیم تعمیم گئی تاکہ کات گسی جنرل بن تکیاز یہ لی مسلمان پیش قدمی کران چو تا چا سمجھے من یہ چو بروش پکر پکر من کات چو ایک مختلف چیزیں بروش پکر مثال امی چھو بنان کہ قرآن چھو یت پوٹھ حدیث چھو یت پوٹھ دبا نا مین مولوی صاحبن چھو یت پوٹھ برمت اسے ام کیا پکنو برمت مولوی صاحبن کلام تو قدم ہوں بھائی نایل اسے مفعول بے یہ چھو تعمیم یہ سی انسان دین اس اندر یہ پیش قدمی چھو نا پان اس کرن یہ ہے آتھا کن صورت مختلف ہوئی تو چھا سمجھ بنا کون شخص چھو اس بنان دبان چھو سکیا چھو سن تس خلاف کرن سکیا چھو دین اس پیش قدمی کرن دپان فلان چھنا فرمو گو ایم کر فلان سن فرماون دین اس پکنون بروٹ دین تھروٹ پت بیا اخ شخص چھو سو چھو دس یہ کیا چھو کرن دپان فلان چھنا می وشمت کرن دس ملن گو یہ چھو فلان سن عمل پکناون بروٹ گو ایم سن سورج بیا بیکی شخصا چھ ونان ژٕ کیازِ چھُکھ پیش قدمی دیٖنس متعلق کران دپان لُکھ چھِنا أتھۍ سۭتۍ یہِ چھُ نہ قول کٲنٛسہِ ہُنٛد رٹان نہ چھُ پھیر رٹان یہِ کتھ چھِ رٹان ہے لُکن سُہ گوٚو أمۍ سُنٛد سونٛچ بدل بیاکھ شخصا اکھ چھُ یِوان ژٕ کیازِ چھُکھ دیٖنس پیش قدمی کران یہِ چھُ دپان تہِ سٲنِس کلچرس منٛز چھُ یہِ تۄہہِ چھا سمجھان یہِ نہ چھُ قول پکناوان کٲنٛسہِ ہُنٛد نہ فیل نہ لوٗکن ہِنٛز کثرت یا اکثریت بٔلی کیاہ چھُ دیٖنس برونٛٹھ کیاہ پکناوان یِتھے پٲٹھۍ پتہٕ سیٲسی قیادت ٲسِن معاشرتی مسٲیِل ٲسۍتن یہِ چھُ دیٖنس پسہِ پُش ترٛاوان اور انان کمن چیٖز چھُ قولن فیلن لوٗکن ہِنٛز کثرت مولوی صٲبن فرماوُن یا تاکہِ اگر أسۍ پنٕنۍ عادات خاندٲنی آسن یا مُلکس انٛدر معاشرتی یا کلچر آسہِ یہِ چھُ بس اوقات کلچرس برونٛٹھ پکناوان اسلیے ییٚتٮ۪ن چھنہٕ مفعول بیٚیہِ اننٕچ ضروٗرت کیازِ تعمیٖم تاکہِ لُکھ چھُ مُختلِف قٕسمن برونٛٹھ پکناوان تمیُک تذکر نہٕ بٔلکہِ یہِ مفعول بیٚہو حسبہِ کرُن تاکہِ یُس تہِ یُس چیٖز برونٛہہ کُن آسہِ شریعتس کران سُہ گژھِ اتھ منٛز گژھِ اگر کانٛہہ فِکرِ چھُ پکناوان برونٛٹھ کٲنٛسہِ ہِنٛدِس سونٛچس دپو سُہ چھُ کتہِ آیہِ کٔرِتھ اگر لوٗکن ہِنٛدِس کثرتس پکناوان چھُ لُکھ چھِ أتھۍ سۭتۍ
سُہ چھُکھ أتھۍ آیے کٔرِم کِس ظُلمَس منٛز یِوان. کانٛہہ چھُ کٲنٛسہِ ہُنٛد قول برونٛٹھ پَکناوان, کٲنٛسہِ ہُنٛد فیل برونٛٹھ پَکناوان. سٲنۍ مولوی صٲبَن ووٚن یِتھ پٲٹھۍ, تاکہِ یِم سٲری ییٚمِس تہِ ذہنَس اَندَر آسہِ, یُس تہِ ییٚمہِ قٕسمٕچ پیش قدمی آسہِ کَران, سُہ گژھِ اَتھ آیے کٔریٖمَس اَندَر. يا ايها الذين امنوا لا تقدموا بين يدي الله ورسوله سعدن نير اخر چیزن اس اس اوتر اخر نقطه وان تات كروي باخ نقطه اضافه اگوتي مچ نيه ٹھیک یہ چھ بس اوقات باخ چیز قول فعل نہیں کیا کلچر تہ نہیں کیا ییٚلہِ أمِس وَنان ژٕ کیٛازِ چھُکھ یہِ کَران, نہ چھُ قۄرانَس اَندَر اور نہ چھُ رسول اللہ صلی اللہ علیہ وسلم اَمِچ رہنُمٲیی کٔرمٕژ. یہِ کیٛاہ چھُ وَنان؟ یہِ چھُ پَنٕنِس نیتَس برونٛٹھ پَکناوان یا دَپان چھُ یَتھ کامہِ منٛز حرج کیٛاہ چھُ, اِسلیے تاکہِ یِم سٲری لوٗکَن ہِنٛدۍ افکار افعال نظریات گژھن یَتھ آیہِ کٔریٖمَس اَندَر دَکھ. اور یِتھَے پٲٹھۍ ٲسۍ مَنہج صحابتُل کِرام سَمجان رِضوان اللہ علیہ مجمعین. لۄکٕٹ مۄکٕٹ مِثال کِتھ پٲٹھۍ چھُ اِنسان بَسا اوقات بَظٲہِر آ گوٚو غلط اِنسان, سوٗد حرام, ژوٗر ڈاکہٕ, تہٕ سَمجان یہِ چھُ تِتھۍ چیٖزا اَکھ عام اِنسان تہِ چھُ حرام سَمجان. نہ, اِنسان کَتٮ۪ن چھُ دھوکہٕ کھٮ۪وان؟ اِنسان ییٚلہِ غلط چھُ کَران دیٖنہٕ کِس ناوَس, تۄہہِ چھا سَمجھ؟ تِکیٛازِ یِم تہِ بُرٲیی چھِنہ آسان, بُرٲیی چھِ وَزِ. اَوَے اوس بیان کَران حضرت اِمامِ صوفیانِ ثوری رحمت اللہ علیہ, فرماوان ٲسۍ البدعت, بدعت کیٛاہ گوٚو؟ آ, بِدعتَس کَرو أسۍ پَتہٕ اِنشاء اللہ کانٛہہ مُستقِل درس اَمہِ خٲطرٕ, بِدعت کیٛاہ چھُ دیٖنَس منٛز. لیکِن یُس عوٲمی کَتھ عام چھےٚ, سُہ گوٚو کہِ دیٖنَس اَندَر کانٛہہ نوٚو چیٖز پٲدٕ کَرُن, عملہِ اَندَر اَنُن یا عقیٖدٕ لِحاظہٕ یَتھ نہٕ قۄران سُنَتہٕ سۭتۍ دٔلیٖل آسہِ. اِسلیے یہِ قول کٔمۍ سُنٛد چھُ؟ اِمامِ صوفیانِ ثوری رحمتہ اللہ فرما البدعتُ احبُّ الٰی اِبلیٖس مِنَ المعصِیہ, بِدعت ہسا چھُ شیطان اِبلیٖسَس نِشَن گۄناہ نِشَن گۄناہ کھۄتہٕ ٹوٹھ. یعنی اگر شیطان اِبلیٖس کٲنٛسہِ مُلوَث گۄناہَس منٛز کَران, یہِ چھُ تیوٗت خۄش گژھان, یوٗت خۄش چھُ گژھان ییٚلہِ أمِس مُلوَث کَتھ منٛز کَرِ. فرمووُکھ فإن المعصية يتاب منها والبدعة لا يتاب منها, تِکیٛازِ یُس بِدعت اِنسان چھُ أمِس چھُنہٕ غٲلِبَن توفیٖق توبُک مِلان. کیٛازِ چھُ دیٖن زٲنِتھ کَران؟ ییٚلہِ یہِ گۄناہ چھُ أمِس چھُ کوسان آسان پَنُن پان ہیٚمہِ کُن غلط, مطلب یہِ زَن کَرِ ژوٗر, یہِ زَن کَرِ جَلسٲزی کٲنٛسہِ, کُنہِ تہِ لِحاظ یُس یہِ گۄناہ چھُ آسان یہِ چھُ أمِس کوسان دَپان یہِ گوٚژھ وٕچھُن کانٛہہ یا یہِ کوٚر مےٚ غلط. گوٚو أمِس چھُ غلطی ہُنٛد احساس آسان, یہِ غلطی ہُنٛد احساس چھُ أمِس کُنہِ نَتہٕ کُنہِ ساتہٕ توبہٕ کِس دروازَس پٮ۪ٹھ کھڑا. لیکِن یُس یہِ بِدعت کَران چھُ, یہِ کیٛاہ چھُ کَران؟ یہِ چھُ دیٖن زٲنِتھ خۄش آسان, اِسلیے أمِس چھُنہٕ توبُک توفیٖق گژھان آسٲنی سان. گژھان کِتھ پٲٹھۍ چھُ؟ اَبَے وۄنۍ یُس یہِ مفول بِہِتھ چھُنہ, اَتھ منٛز گژھن تَمام معاملات جمع گژھان, یہِ چھِ حذف. أمِس یُس وَنان چھُ قول کٲنٛسہِ ہُنٛد, فعل کٲنٛسہِ ہُنٛد, لُکَن ہِنٛز کثرت, جماعتَن ہِنٛز بَجَر یا کَلچَر یا بَسا اوقات نہ مےٚ چھےٚ نیت ٹھیٖک, عملہِ منٛز کیٛاہ مَسلہٕ؟ دَپان شخصا اَکھ اوس, أمِس آیہِ پوٚن, پوٚن چھُ سَمجان کیٛاہ؟ ییٚلہِ اِنسانَس پوٚن یی, سۄنَت کیٛاہ چھُ, أمِس کیٛاہ چھُ کَرُن؟ الحمدُاللہ. أمِس شخصَس ییٚلہِ پوٚن آیہِ, أمۍ پٔر الحمدُاللہ, اور أتھۍ سۭتۍ کوٚرُن والصلاة والسلام علی رسول اللہ صلی اللہ علیہ.
وۄنۍ اگر وٕنکیٚن یہِ کَتھ آسہِ ہا نہ گٔمٕژ یَتھ زَمانَس منٛز مطلب لُکھ دَپان دَپان ہے وۄنۍ کیاہ گوٚو دروٗدے پوٚرُن نہ تۄہہِ چھا سَمجھ پَنُن یعنی حمد تہِ پوٚرُن اَتھ منٛز چھُنہٕ گۄناہ کیٚنٛہہ بیٚیہِ نِیَتھ چھِ آسان خراب کیٚنٛہہ دوٚیِم چیٖز گۄناہ تہِ پوٚرُن نہٕ کیٚنٛہہ یعنی حمدٕ پَتہٕ کیاہ پوٚرُن الحمدللہ والصلاة والسلام على رسول لیکن یہِ چھُ تَتھ زَمانَس اَندر واقع گوٚمُت دَپان أمِس ہسا اوس یہِ بوزان حضرت عبداللہ بن عمر رضی اللہ حضرت عمر ابن الخطاب سُنٛد فرزند رضی اللہ ییٚلہِ أمۍ یہِ بوٗز ما هكذا علمنا رسول الله صلى الله عليه وسلم نسے حمد پتہ درود پرن وا یتھ پٲٹھۍ چھِنہٕ أسۍ ہیٚچھنٲومٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم دوٚپنس پیغمبرن ہیٚچھنٲے أسۍ حمد اَمہِ ساتہٕ لیکن دروٗد ہیٚچھنٲیِن نہٕ ژےٚ کِتھ پٲٹھۍ پوٚرُتھ تۄہہِ کَتھ سَمجھ یعنی اگر دروٗدَس مُتعلِق أسۍ کَتھ کَرو سون عقیٖدٕ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد عقیٖدٕ گژھِ آسُن سوے کَتھ کہِ یُس أمِس گَوٲہی قۄرانہِ مجیٖد دِوان ان اللہ و ملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا اسے دروٗدُک حُکُم چھُ کایناتُک رۄب دِوان کہِ مُسلمان سٕنٛز مومِنہٕ سٕنٛز زبان گژھِ تر روزٕنۍ کَمہِ سۭتۍ دروٗد بِلخصوٗص ییٚمہِ ساتہٕ تُہُنٛد نامہِ مُبارکُک ذِکِر آسہِ صلی اللہ علیہ وسلم یہِ گژھِ سون عقیٖدٕ سون عقیٖدٕ چھُ دروٗدَس مُتعلِق من صلی علیہ صلاتن واحدتن رسول اللہ من صلی علیہ صلاتن واحدتن ییٚمۍ شخصن فرمو محمد رسول اللہ ییٚمۍ شخصن مےٚ پٮ۪ٹھ اَکہِ لَٹہِ دروٗد سوٗز اَکہِ لَٹہِ صلی اللہ علیہ بِہا اشرا اللہ تعالیٰ چھُ اَتھ عِوز أمِس دَہہِ لَٹہِ پَنٕنۍ رحمت سوزان صلی اللہ گوٚو یہِ چھُ قۄران یہِ چھُ حدیث مگر عبداللہ بن عمر کیازِ چھُ اعتراض کران تیٚلہِ کیاہ گۄناہ چھُ اتھ منٛز تیٚلہِ کیاہ غلط چھُ اتھ منٛز اعتراض چھُ اَمہِ موٗجوٗب کہِ ییٚمہِ عبادتہٕ خٲطرٕ وقت مُقرر یا ییٚمہِ عبادتہٕ خٲطرٕ کلمات مُتعین آسان لا تُقدِمو بین یدی اللہ یہِ عبادت گژھِ نہٕ پَنٕنہِ ذہنہٕ کَرٕنۍ کیٛاہ مےٚ چھِ نیت ٹھیٖک کیٛاہ الفاظ صحیح اسلیے چھُ أمِس حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ اعتراض کران دَپان چھُس ما هكذا علمنا رسول اللہ صلی اللہ علیہ وسلم یِتھ پٲٹھۍ چھِنہٕ أسۍ ہیٚچھنٲومٕتۍ محمد رسول اللہ صلی اللہ بلکہِ ییٚمہِ ساتہٕ اِنسانَس پونٛد یی کیٛاہ گژھِ پَرُن اَتٮ۪ن چھُنہٕ دروٗد اَتٮ۪ن چھُنہٕ دروٗد یہِ چھُ لا تُقدِمو بین یدی اللہ محفوٗظ بیٚیہِ چھُ محظوٗر ژٕ ہیٚکہِ یِم لُکھ چھِ آسان ژٕ ہے پیش قدمی مہٕ کر ژٕ وَن مےٚ چھے نیت ٹھیٖک ژےٚ کیٛاہ ژےٚ بَنووُتھ نہٕ قول کٲنٛسہِ ہُنٛد فیل یا کٲنٛسہِ ہِنٛز کثرت یا کَلچر سا یہِ دیٖن کیٚنٛہہ ژےٚ بَنووُتھ کیٛاہ ہے مےٚ چھے نیت ٹھیٖک نَتہٕ چھُکھ وَنان یہِ کٲم چھےٚ ٹھیٖک اَتھ منٛز کیٛاہ لا تُقدِمو بین یدی اللہ اللہ تعالیٰ فرماوان واتقوا اللہ اگر سٲری برادر کوٗشِش کَرٕنۍ درسَس منٛز یِوان چھِنہ کوٗشِش کَران یِمَن نہٕ یہِ سورہ حُجرات یاد چھُ یہِ پَرو أسۍ واریاہَس کالَس یعنی ضابطہٕ وٲتۍ أسۍ آیے کٔرِمَس یہِ کۄس کَتھ چھِ آیے کٔرِمٕژ یاد ٹھیٖک چھا یعنی اِنشاء اللہ رحمان یہِ سورہ حُجرات پَران پَران کَرو أسۍ سورہ حُجرات اِنشاء اللہ یہِ چھا وادٕ بوزناوَن نہٕ بہٕ تۄہہِ کینٛہہ اَمہِ کیٛاہ لیکِن اَکھ چیٖزا اَکھ روزِ ہا أسۍ ٲسۍ کُنہِ جایہِ فہمہِ قرآن خٲطرٕ جمع رۄب سٕنٛدِس گَرَس اَندَر ییٚتہِ اللہ تعالیٰ سٕنٛز سکیٖنَت منٛز اِنشاء اللہ اللہ تعالیٰ تھٲے نہٕ اَسہِ تِم ییٚتہِ رۄبہٕ سٕنٛز رحمتُک نزوٗل اوس گژھان اور تٔتھۍ ماحولَس اَندَر چھُ یہِ سورہ مُبارکُک ترجمہ مفہوٗم اَسہِ بوٗزمُت اور یہِ سورہ حُجرات چھُ تٔتھۍ ماحولَس منٛز اَسہِ یاد
یا ایھا الذین آمنوا یہ پورو تو کیا یا الذین آمنوا ام پت پر لا تقدموا مفعول بمحذوف کیا از یہ گو بین یدی اللہ و رسول استے کن قسم قول فعل فکر سوچ کلچر لا تقدموا بین یدی ربس تو رب سن حکم آسمان یہ کلچر گس پت پیش کر کس قول گھن پیش کر کس فعل گھن پیش کر لوکن ہز کثرت یا اکثریت گھن پیش کر تیل گو دین دین ام پہ اللہ تعالیٰ فرمان واتق اللہ یہ کمس ون ایمان وال ایمان وال عمل کر اور یہ ون یہ اعزاز کہ اللہ تعالیٰ ون کیا یا ایھا الذین یعنی رب چانہ ایمانس گواہ دم پہ فرمان لا تقدموا بین یدی اللہ واتقوا اللہ ہاں تو یہ تقوا تھی بار بار بوزمت کیا ترجمہ اردو پہ ترجمت گا بسم اللہ اگر تہ مز کھانا ہوں اللہ تعالیٰ سے ڈرو بسم اللہ صحیح اللہ بے مش کو ترجم کس یاد پرہیز بہت اچھا یہ زرجم مشہور اردو اندر اللہ سے ڈرو اور پرہیز گاری اختیار کرو دو مزہ مگر اگر تک لفظ سنو نا یہ سنا ڈرو ڈرو میں گو خوف قرآن استعمال کر لا خوف علیہم ولا ہم اللہ تعالیٰ لا تخاف بت پرو ان شاء اللہ رحمان کہ اصل چیز اس قرآن مجید یہ سا یہ الفاظ رب سند کلام اتھ کن زبان من ترجم گا یہ کوشش اخان غیر زبان اندر امیک مفہوم برہ کن قرآن مجید کر ترجم ترجمہ قرآن نا اس یہ صحیح لفظ اوے انگلس من بہترین محتاط عربیس من لکھان ترجمہ تو معانی القرآن الکریم ٹرانسلیشن آف میننگز آف دا قرآن ٹرانسلیشن آف قرآن ٹرانسلیشن آف یہ لفظ ہچنا کہ اللہ تعالیٰ سندس کلامس ہک پنہ زبان من ترجمانی کر ترجمانی اسے اردو اندر سے کوشش اخ گم باقی زبان اندر یعنی مے گرس اندر الحمد للہ دنیا اندر سے خدمت گم قرآن مجید کس ترجمس اندر تفہیمس اندر یعنی میانہ لائبریری اندر سے تقریباً پنچہن زبان اندر قرآن مجید ترجم ونان عموم لفظ پنچہن زبان پنچ کھت زیادہ پنچ پہ ترہن زبان پنس مقبل لیکن یہ کہ قرآن مجید رب سند کلام رب سند کلام یہ سون ایمان اور ات رب سندس کلامس ہن کائنات انسان ترجم کر بلکہ کیا ون مے ہسا کور الفاظ معنی پیش بس ٹرانسلیشن آف دا واریہ الفاظ یہ بت تک مجھ یہ قرآن مجید زبردست تذکر کورمت کمیک تقوی يا ايها الذين امنوا اتقوا الله بيجت ومن يتق الله يجعل له مخرجا بار مقامات يا ايها الذين امنوا اتقوا الله وكونوا مع الصادقين یتن تھو ذہنس اندر قرآن مجید تقریبا لفظ تقوا پانچن معنین من استعمال کر اس تقوا نا لفظ چاہے وہ تھی اردو من ڈرو کر تو پرہیز گئی یہ لفظ مان ان برہ کن ان شاء اللہ لیکن اگر قرآن مجید کن آیاتن پہ یمن آیاتن اندر کس لفظ استعمال گومت تقوا کچن معنین من استعمال گومت قرآن پانچن معنین اندر تقسیم کورمت کس لفظ تقوا ان شاء اللہ فرحمان یم سات یم سورہ حجرات تریم آیے کری کچم تریم آیے کریم تم سات بیئی لفظ امتحن اللہ قلوبهم للتقوى تم سات ون پانچ نقط کم ان شاء اللہ کچمس آیے کریمس اندر لیکن فی الحال نماز یہ پن ترجم کہ
اردوس من ہسا ونان خوف نتان پرہیز گئی خوف کوڑ اس نبر کمہ موجوب تاز یہ بذات خود عربی اگر ربس خوف مقصود آسہ تس وجہ ڈر تھی ون وتق اللہ ہاں تیل کر خوف ورب استعمال خوف اللہ ویس پرہیز گری پرہیز گری من کیا گو پرہیز کون چیز یہ رکن صحیح چھا پرہیز کرن یعنی سو کام نہ کرن قرآن مجید من اخ لفظ فجتنبو تس من فجتنبو اجتناب یت ون اجتناب عربی پہ ون پرہیز گری یعنی کن چیز نش پتھر گو بذات خود عربی لفظ پرہیز گری خطر کیا اجتناب اور اس قرآن پان استعمال کر اتن چھ اللہ تعالیٰ ووت وتق اللہ تس من وی اللہ کیا گھو نا وجتنبو آمد کیا لفظ امیک معنی گو تقوا بدل چیز لیکن اردوس اندر امہ خطر قریب مانا بہتر پرہیز سہ پرہیز گری اوا علما ونان کہ اتوا ہی امتثال اوامره تعالی و اجتناب نواہیہ تقوا ہسا گو کہ اللہ تعالیٰ سز فرمان بردری کریں یم اللہ تعالیٰ احکام کر تم وجہ ان یمو نش اللہ تعالیٰ نے شروع کر تم نش یہ تقوا امیک معنی گئی تیل آئی ات لفظس مز تصور کیا کرن تیل رکنے یوت کی مے ون قریب لفظ پرہیز گری لیکن تیل یت معنی سمجھو مثال اچھا ون ڈاکٹر مریضس دپان چھس و کرز تہ کیا گو دنوے چیز آ اس سے پرہیز مانے گو نس آنچار کھیزن کی مے ترو فلان چیز کھیزن کی جناب چوک کھیزن کی نظر کھین کھو دوا کھو تھا مگر سو کھو بنی کی یار یہ کتنے گو یہ گو نا پرہیز کی ایز اے پرہیز کنسپٹ کیا دنوے چیز اگر انسان ڈاکٹر سن یم تمس ونان فلان فلان چیز نش رکز یہ رکان مگر یم چیز ونان یم کرز تم کران مکلو پرہیز کیا نا سمجھ اگر تھی سمجھ یہ ورزی کیا یہ اصل مے ون یہ قریب ترجم مگر یہ پرہیز کت مز یہ سمجھ دون مان وانے گو یہ ڈاکٹر صاحب ونان یہ کم پرہیز کر پرہیز ام سندس حکمس کر دین مخالفت اس چیز کرن ون سو یم چیز نش پتھ رٹ نک یہ بیاکھ چیز ونہا بہ ڈاکٹر صاحب بسا اوقات ونان دوا کھیزی یم گئی دوس تری لٹ انسان ما کھی سوت کیا سو ما پرہیز گری یہ امس لمٹ دپان ز چمچ پریت وقت یہ ما کھی ٹور یہ غم امیک معنی گو یہ پرہیز گری کران کمی ام سند حکمس مخالفت کران اس تو دپان دپان تریش یہ خوش کری تیسا چیز امیک معنی گو یہ ونان چھ امس مینس حکمس پہ پکز ام تہ کیٹیگری زہ بنائے مجھ تھی سمجھ بعض معاملات پرابلم کر تریشا چیز یہ خوش گھنا بنا کس بیمار دوا کھیز مگر یہ اتھے پہ مثال کیا ہے مو یوتہ خوش کر تیوتہ کھیز مگر اس بہ دوا ون یہ تری لٹ کن چیزس انسانس اللہ تعالیٰ تہ نرمی ترم اڑ چیز تھے پابند اتھے پہ یہ پہ ڈاکٹر تھا گو امیک معنی گو کہ تقوا اس شریعت اندر سن کن چیز نش رکن یوت سہ سہ کرن تہ تو رکن ازے گو یہ اللہ تعالیٰ ٹھیک ونی ہے ٹھیک پن پان بچا نار جہنم نشن
یہ خالی برائیو نش بچن یہ نیکی تھی تیل گو تقوی اسے بسا اوقات اس من تقوی اندر بیا چیز اخ نو اس ونو سہ گو کہ انسان نبر کن مثال پلس وول یہ رکاون دپان بہس أڑس گنٹس انسان لورا وورا تھی ات سی تھی سمجھ پہ قونونی چھ لفظ کر غیر قونونی سہ ڈسکس کر مگر بس فرمان بردار بنت کھڑا مگر دل سے مانے یار کتھ پہ رکو بس ام سن آرڈر فالو کر مگر دلس من محبت امیک یہ دل کر اس لیے واریاہ کام چھ انسان یم بائی فورس گژھان واریاہ چیزو نش رکان انسان بائی فورس تقواس من کت یت کم سن فرمان بردری اسے یت یہ فرمان بردری مانے گو یہ کم کر نتہ کن کام نش ات مز اضافہ تیل کر یل بہ یہ کم کران چھس ات مز کرنس محبت یہ فورس مے اسے یل اس کم کرو عبادت کرو یہ کت کر محبت کس بنیاد پہ یہ گھر بائی فورس آن یا ات مز گھر ریاح کاری آن ہاون گھنا آن کی سیاسی فائدہ گھنا آن کی یہ آن بہ کران یہ اللہ تعالیٰ سہ حکم فالو یہ کت بنیاد پہ کر محبت کس بنیاد وہ کرنس مز کس اضافہ کور تبدیل یا اضافہ محبت تیل تقوا بڑھ نت گئی کر فالو کر کتھ بنیاد پہ مگر یت مز کیا تقواس اندر یہ کن کام نش رکان اس کرن تھی رکن یہ رکان یہ اللہ تعالیٰ سندس خوف کس بنیاد پہ رکان تہ سمجھ اسے یل مسلمان امس تقو تصور کہ مے اللہ تعالیٰ حکم دیوان کن چیز کر اور کن چیز نش ون سک یم دونوں چیز گھنہ انسان کر گھن واج کام اور یمن نش رکن تمن نش گھ لیکن یل کر کت بنیاد پہ کر محبت کس بنیاد پہ یل رکی یہ کت پہ رکی خوف کس بنیاد مسلمانس گھن عمل اندر یم ز چیز جمع چاہے رکن آیا کم آر تک کیا ون خوف رجا خوف یل یم ز چیز ات رکنس ات عمل مز جمع گھن یہ ون کیا تقوا تقوا مانے گو کہ سہ احتیاط سہ پرہیز گری یس میس فیورس ڈاکٹر صاحب مے ون ثر پابندی یم کام مے ونم تم کرو نش مے رکو تمو نش رک یم دونوں چیز کر اگر غلط کرو یہ ہلاکت اسے خوف کس بنیاد پہ رک لیکن اگر ٹھیک پنس صحت ٹھیک تیل کر دل کھل محمد یہ اللہ تعالیٰ ونان وتق اللہ لا تقدموا بين يدي الله پیش کرنی مہ کرو ربس تو رب سندس رسول ام پتہ کس فرما اللہ تعالیٰ وتق اللہ اللہ تعالیٰ سن تقوا کرو یہ تقوا ات تعریفات تم تعریفات کر جمع کی مختصر دی کر اس یہ تصویر تہ پیش کر تقواس متعلق یہ تو یہ پہ سمجھ اخ جمع تھا اخ درائے اک دو شخص تار گری یمے گئے محمد رسول اللہ صلی اللہ علیہ وسلم ہندن ازواج مطہرات ہندن کر چھس بہ یژھان جمع کر پرہیز گری تو اتق اللہ انسان یم سات عمل کر کیاز اس کے ز جملے یتن یس یہ شرح کہ لا تقدموا بین یدی اللہ اس مسلمانس کیا گس لا تقدموا بین یدی اللہ تو ام پتہ کس لفظ وتق اللہ
گوٚو ییٚتٮ۪ن آو شریعت قرآن سُنٛد تہٕ مُطٲبِق فالو کَرُن اور اَمہِ پَتہٕ آو تَمیُک تذکر کَرنہٕ تقواہُک. یِمن دۄن لفظن چھُ زَبردست رِشتہٕ پَتہٕ شخص تارٕ درٛایہِ گرِ. حدیٖثَس اَندر چھُ آمُت جاء ثلاثة رحة إلى بيوت أزواج النبي صلى الله عليه وسلم. لَکٕٹۍ بَچہِ ترٛیٚن شخصن یِمے درٛایہِ گرِ اور اَمہِ پَتہٕ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہِنٛدٮ۪ن ازواج مُطاہِراتَن حُجرِ مُبارکَس اَندر. یِم ٲسۍ یَژھان معلوٗم کَرُن کہِ رسول اللہ صلی اللہ علیہ وسلمن ہِنٛز گریلوٗ زِندگی کِژھ چھِ. کیٛاہ سَمجھان نہ پیغمبر اوس سفرن اندر, سُہ اوس صحابن پاے سفرن منٛز کِتھ پٲٹھۍ چھِ برتاو کران, کِتھ پٲٹھۍ چھِ سفر کران محمد رسول. پیغمبر چھِ جنگن اندر شِرکت کران, صحاب ٲسۍ سمجھان. صحابن ہُنٛد دُشمنن سۭتۍ ورتاو تہِ ٲسۍ صحاب صٲب سمجھان. اسے یُس اوٚپُن لایف چھُنہ یتھ ونان رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ معاشرتی زندگی, دینی زندگی, دعوتی زندگی, دوستن سۭتۍ, دُشمنن سۭتۍ, بچن سۭتۍ, سفرن اندر, حضرس اندر, یِم سٲری چیٖز ٲسۍ صحابت الکرامن برونٛہہ. لیکن یِم ترٛےٚ صاحب درٛایہِ, أسۍ ہسا وٕچھو کیُتھ چھُ گرِ. چھِ بُنیٲدی کَتھ تہِ ٲسمٕژ محمد رسول. ازواج مُطہراتو دیُت یِمن جواب, دوٚپہکھ رسول اللہ ییٚلہِ گرس اندر تشریف فرما چھِ آسان, راتھ چھُ گُزاران, تِم چھِ راتس بسا اوقات آرام تہِ کران اور بسا اوقات چھِ بیدٲری تہِ اختیار کران. تۄہہِ چھا سمجھ کٕم رسول یِم صحابت الکرام چھِ نا گریلوٗ زندگی, پیغمبر کِتھ پٲٹھۍ چھُ صلی اللہ. ییٚلہِ راتٕچ کیفیت ازواج مُطہراتو اُمہات المومنین ہِنٛدِ بیان کٔر, کیٛاہ فرمو کہِ رسول اللہ صلی اللہ علیہ وسلم چھِ راتس آرام تہِ کران, بیلنس گژھِ زندگی منٛز روزُن, یہِ چھُ دیٖن. اسے انسان عملہِ منٛز وَسُن تتھ تصویٖرس اندر یۄس تصویٖر نہٕ شریعتن پیش آسہِ کٔرمٕژ, سُہ چھُ تقواہس منٛز, سُہ تہِ گوٚو تقوا. فلٲں شخص, ہے ژےٚ کیاہ وَنے رۄبَس سۭتۍ کیاہ چھُ رٔلِتھ, کیٛاہ چھُ رٔلِتھ, تٔمۍ کوٚرُے نہٕ خانٛدرٕے, یہِ کُس تقوا چھُ؟ تۄہہِ چھا سَمجھ یِوان دیٖن یہِ کُس تقوا چھُ؟ یعنی فلٲں شخص اگر پرابلِم چھَس یہِ چھِ أمِس نۄقُس, چلو اللہ تعالیٰ رَٹٮ۪س نہٕ کیٚنٛہہ, مگر أسۍ وَنو یہِ چھُ کیاہ, یہِ چھُنہٕ اِسلام. اسلے خانٛدر کَرُن چھُ شریعتس اندر ثٲبِت اور سۄ شخصیت أسۍ تذکر وٕنکٮ۪ن کران چھِ محمد رسول اللہ, ییٚمہِ سٕنٛدِس عزتس, ییٚمہِ سٕنٛدِس عصمتس وِلادتہٕ پٮ۪ٹھ برابر وفاتس تانۍ نِگاہ بٲنی اوس کران پانہٕ محمد رسول اللہ, صحیح پانہٕ رب العالمین, صحیح چھا؟ لیکِن تِمو کوٚر نہ نِکاح, تِمو کوٚر نِکاح, یہِ چھُنہٕ تقوا. فلٲں شخص یہِ چھُ عُمرِ گۄٹھ موٚزوٗر, سٲنۍ وۄنۍ تقوا, أمِس چھُ لُکھٕے وٕچھمُت, تَتہِ اوس جنٛگلَس منٛز کھٮ۪وان تہِ, یہِ کُس تقوا؟ وٕچھو وۄنۍ یِتھ پٲٹھۍ أسۍ پیش کران شریعت, فرماو ازواج مُطہراتو کہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ پَنٕنہِ زندگی اندر بسا اوقات نفری روزٕ تھاوان, بسا اوقات چھِنہٕ تھاوان دۄنوَے چیٖز. رسول اللہ صلی اللہ علیہ وسلمو چھُ نِکاح کوٚرمُت, تِم چھِ پَنٕنۍ ازدوٲجی تعلُقات پَنٕنٮ۪ن بٲژَن سۭتۍ اِختیار کران. گٔے ترٛےٚ کَتھ آیہِ برونٛہہ, وٕچھوَن تقوا. یِمو ترٛیو صحابو کوٚر غورٕ فِکِر, اَمہِ پَتہٕ کوٚر یِمو قیاس. قیاس سَمجان یعنی عقل لڑٲے, یَپٲرۍ کیاہ وٕچھُکھ پیغمبر عمل صلی اللہ علیہ وسلم, ییٚلہِ یہِ وٕچھُکھ اور اَمہِ پَتہٕ وٕچھو اَتھ قیاسَس کۭژاہ رٕژ نِیَتھ ٲس. پَتہٕ کَتہِ یِمو لوٚگ وَنہِ آی نہ نہنوٗ مِن رسول اللہ, ترٛےٚ چھِ ترٛیٚیِم ترٛیٚنوَے سۭتۍ دوٚپمَس ہے یار کیٚہ روٗد تۄہہِ, کَتیو پیغمبر صلی اللہ کَتہِ ٲسۍ,
رسول اللہ صلی اللہ علیہ وسلم چھ سو ذات لقد غفر اللہ له ما تقدم من ذنبه وما تاخر اس پیغمبر صلی اللہ علیہ وسلم چھ اللہ تعالیٰ اس پتہ اللہ تعالیٰ چھ تمس پتہ بریٹھ میں سرسی اپو درگزر مگر اس کے حساب اسے تمو ہز پنس قیاسس قیاسس کیا ایک صحابین ون دوپن ہے رسول اللہ صلی اللہ علیہ وسلم راتن بیدار تہ روزان آرام تہ کران لیکن گو پیغمبر اس ما واتو تور دیکھے باسا کرو بنا سا کرو نہ آرام رات اسا تم شنگن اسے ایم کور فیصلہ کہ بروز عمر نیت ما چھ غلط لیکن ایم کور یہ قیاس اک طرف چھ پیغمبر سے زندگی سلا مگر ایم دب ہے پیغمبر سے مقام تھود اوے قیاس کر ایم کی میں پیز نہ جناب علی آرام راتن کرن ایم کیا بنوئی تقوی بیاخ شخص آگ دبن ہے چلو چکر تھی فوز باسا کرے فوز باسا روز ہے عمری روز بنا سا روز دوہل کھا زہن پیغمبر سے گائیڈنس کیا چھا صلی اللہ علیہ وسلم تے رسول اللہ صلی اللہ علیہ وسلم اس بس اوقات روز دتی نفلی روزن باج جس روزن مگر ایم کیا نیو فوز عمری روز بیاخ شخص آگ دبن ہے خاندار خاندار کرن ام پت اولاد پت تہ ذمہ داری خاندار ذمہ داری رسول اللہ صلی اللہ علیہ وسلم نکاح کری مت مگر بہ کرے اللہ تعالیٰ سی رلے بہ زیادہ اسے نکاح کرنے بہ نیت چھ ٹھیک یہ چھ دائرہ تقوی اس من اسلام اس من اچان تکیاز امیچ اساس کیا چھ قیاس اوائی مانو اسی یتن کیا چھو مخو حضب مفول بے تکیاز یہ قیاس کیا سوری کیوں نسو سمس لا تقدمو بین یدی اللہ تو شو ونا یاسا چی ٹھیک لا تقدم بین یدی اللہ ورسول تو شو ماڈل اسوہ حسن محمد رسول اللہ صلی اللہ علیہ وسلم لا تقدم لا تقدم بروش مبج اور یمن ترن منی شخص نے ہن واقع بوز محمد رسول اللہ صلی اللہ علیہ وسلم فرموا انتم الذين قلتم قذا وكذا نو تہی ترین شخصن متعلق بوز میں تو شو یت پر یت پر فوس کر تا چا سمجھو فوس کا نو روزن ہو فوس کا نو شبیہ داری ہو فوس کا نو خان در شن کرن کیا اللہ تعالی سو چرال تہی کیا بات اس کس لفظ چھ ونن وتق اللہ اتق اللہ اسے اخ تقوا گون پرہیزگاری یم گنا چھ گنا چھ سادی کش یم سام آرام سے یہ چھ انسان پانس تہ کوس لیکن یس آئے کریمہ چھ یہ چھ تک بل خصوص تہ چیز سراد کر دین کس ناوس پر گچھ کیا نہ دیس کا اگر چور کران چھ ڈاک کران چھ جال سازی کران چھ اپوز بنان چھ غلط چھ کران سو چھ سادی خبر مگر یہ ایڈرس کمن گسان یہ دین کس ناو لا تقدم بین یدی اللہ وتق اللہ وچ وان رسول اللہ صلی اللہ علیہ وسلم فرمو کہ تو چھ یت پٹ یت پٹ بنمت مجھے حدیث کے الفاظ اما والله انی اخشاکم للہ واتقاکم لہ اتقا یہ لفظ وتق اللہ دوخت چھو رب سن خشیت میں کھ زیادہ یا سبحان بچھ تہد کھت رب سن تقوا اختیار مے تہد کھت رب سن خشیت اختیار یہ لفظ تقوا نہ تو عمل سب دان کرو تقوا زیادہ اختیار تقوا کثرت عمل تقوا لا تقدمو بین یدی اللہ قرآن قرآن سنت شرح قرآن فالو کر وہ اللہ عمل سمن زیادہ ارادہ بہترین لیکن رسول اللہ صلی اللہ علیہ وسلم کیا فرمو بہت تہد خشیت تھوان تہد خت زیادہ تقوا رب سن لیکن بہت راتن بیدار تہ روزان اور راتن آرام تہ کران بہت نفر روز تھوان بس اوقات تھوان اور مے نکاح تہ کر بہت پن ازدواجی تعلقات تہ برقرار تھ
اسلیے گوٚو وَتَّقُوا اللّٰہَ، اسہِ کیاہ گوٚو تَقواہَس کہِ رۄبہٕ سٕنٛز فرمان بردٲری، فرمان بردٲری مانے حُکُم فالو کَرُن، یۄس کٲم کَرٕنۍ چھےٚ سۄ چھا کَرٕنۍ محبت سان، ییٚمہِ چیٖز رُکُن چھُ کَتھ بُنیادَس پٮ۪ٹھ رۄب سٕنٛدِس خوف. لیکِن لِمِٹ ؤنۍ مےٚ ڈاکٹر صٲب چھُ وَنان آز کٔرِو کٲم، ترٛیش ییٖژاہ خۄش کٔرِو، ییٖژاہ نَفل خۄش کَرِ، لیکِن چھُنہٕ بعض چیٖزَن منٛز چھِ اِسلامَن تھٲومٕژ لِمِٹ، گوٚو فالو کَرُن. اَمہِ پَتہٕ چھُ اللہ تعالیٰ ییٚمہِ ساتہٕ أسۍ وَنان لا تُقَدِّمُ بَیْنَ یَدَی اللّٰہِ، یہِ گژھِ نہٕ خٲلی گۄنہَس مُتعلِق گژھُن، یہِ چھُ اَہم نقطہٕ منٛز یہِ پوٗرٕ درس، یہِ نہٕ غلط چھُ کانٛہہ کَران یہِ چھُ سارنٕے خبر، اصل چیٖز چھُ گۄناہ چھُ گژھان دیٖن کِس ناوَس پٮ۪ٹھ، سُہ چھُ مَسلہٕ. لا تُقَدِّمُ بَیْنَ یَدَی اللّٰہِ وَتَّقُوا اللّٰہَ، اللہ تعالیٰ کیٛاہ فرمان، اِنَّ اللّٰہَ سَمیٖعٌ عَلیٖم. اِسلیے قۅرانِ مجیٖد کٲنٛسہِ چھا اِضافہٕ کَرُن، اِنَّ اللّٰہَ سَمیٖعٌ عَلیٖم، اللہ تعالیٰ چھُ سَمیٖع عَلیٖم. قۅرانِ مجیٖد کٮ۪ن آیاتَن ہِنٛدِس ٲخرَس پٮ۪ٹھ چھُ اللہ تعالیٰ اَکثر پَنٕنٮ۪ن صِفاتَن ہُنٛد تذکر کَران، چھُنا غفور الرحیم، رؤوف الرحیم، الرحمن الرحیم، سمیع العلیم، سمیع البصیر، واریاہَن آیاتَن منٛز چھُ اللہ تعالیٰ آیاتَن ہِنٛدِس ٲخرَس پٮ۪ٹھ پَنٕنٮ۪ن صِفاتَن ہُنٛد تذکر. لیکِن یِمن صِفاتن، یُس آیے کٔریٖمَس یُس مضموٗن چھُنا، یِمن صِفاتن چھُ آیے کٔریٖم کِس مضموٗنَس سۭتۍ تعلُق آسان. ییٚتٮ۪ن ووٚن نہٕ اللہ تعالیٰ غفور الرحیٖم، ییٚتٮ۪ن کیاہ ووٚنُن وَتَّقُوا اللّٰہَ. اِسے کایناتَس اَندر ییٚلہِ اِنسان تقوا اِختیار کَرِ نا، یہِ ووٚن اَسہِ یہِ کَرِ رۄب سٕنٛدِس محبتَس تہٕ بیٚیہِ خوف کِس بُنیادَس، اِسے یہِ گژھِ نہٕ لُکَن ہِنٛدِس ہاونہٕ کِس بُنیادَس پٮ۪ٹھ آسُن، تیٚلہِ چھُنہٕ یہِ تقوا روزان، تیٚلہِ روزِ ڈر، تیٚلہِ گوٚو خوف. اِسے کایناتَس اَندر چھِ واریاہ لُکھ یِم بسا اوقات کامہِ کران چھِ، بسا اوقات غلط چیٖزَن نِش رُکان چھِ، تِم چھِ رُکان، تَتھ وَنان پرہیز کَرُن، لیکِن تقوا وَنوس نہٕ کیٛاہ، تقوا چھُنہٕ مےٚ ترجمہٕ گژھان، سَمجھو نہٕ بَس کیٛازِ، اِنَّ اللّٰہَ سَمیٖعٌ عَلِیمٌ. لوٗکَن ہاوَکھ کُنہِ ساتَن، لُکھ آسنے برونٛہہ کَنہِ، لُکھ وَنے تقوا شار چھُ، تَس رو نٮ۪مازٕے چھُ پَران، باقٕے معاملات تہِ چھِس اور بُرٲیی چھُنہٕ کَران کینٛہہ، مگر اگر دِلَس منٛز پھٲسۍ اَسہِ سَمیٖعٌ عَلِیمٌ. یہِ تقوا گژھِ کَتھ بُنیادَس پٮ۪ٹھ آسُن، اے رۄب چھُ بوزان اگر لُکھ چھِنہٕ ہٮ۪کان کُنہِ کَتھٕے بوٗزِتھ کینٛہہ، علیٖم لُکھ چھِنہٕ زانان یہِ کَتھ کینٛہہ، خبر أنٛدرٕ ما آسان غلط کَران، لُکھ چھِ واریاہ اَصٕل وَنان، علیٖم ییٚلہِ تقوا اِختیار چھُ کَرُن، تیٚلہِ ٲسۍ یہِ تھاوان اللہ تعالیٰ سٕنٛدۍ یِم زٕ صِفت زَبردست مَدِ، یہِ چھُ لُکَن ہِنٛدۍ ہاونہٕ خٲطرٕ، واریاہ لُکھ چھِ بُرٲیو نِش، تِمن چھِ آسان مَسٲیِل علاقَس منٛز، تِمن چھِ لُکَن چھِ نظرٕ آسان، تِم چھِ لوٗکَن ہِنٛزن نظرن نِش بَچان، اور اَمہِ موٗجوٗب چھُ گَنا تَرق کَران، تِم چھِ لُکَن اَندر اکھ ایٚپروچ یُس بٔرراوُن یَژھان، اَمہِ موٗجوٗب یِم چھِ خٲر چٮ۪ن کامٮ۪ن منٛز، یہِ چھُنہٕ تقواہَس منٛز یِوان کینٛہہ. اَوَے چھِ قۅرانِ مجیٖدَن واریاہ، اگر یہِ لفظ اوسُس بہٕ یَژھان تۄہہِ سَمجاوُن کہِ کِتھ پٲٹھۍ چھُ ییٚمہِ ساتہٕ الفاظَن ہُنٛد یہِ ہَسا یہِ اللہ تعالیٰ قۅرانِ مجیٖدَس اَندَر یہِ ہَسا اِنتِخاب چھُ سَمجھان، اَتھ چھُ مان، یِتھ پٲٹھۍ مےٚ ووٚن صِفاتَن چھُ مان، مِثال کے طور آیہِ کٔرِو مَدَ وَإِذْ قَالَ إِبْرَاهِيمُ لِإِبْرَاهِيمُ لِأَبِيهِ وَقَوْمِهِ، ییٚلہِ ووٚن کٔمۍ، اِبراہیٖم علیہِ الصَّلاتُ وَالسَّلامَن کٔمِس ووٚنُن، اِنسان گژھِ کَتہِ پٮ۪ٹھ شروٗع کَرُن، گَرِ پٮ۪ٹھ، اَمہِ پَتہٕ گوٚو قومَس، اِنَّنی بَرَاءٌ، اے میٛانہِ بابہٕ، اے میٛانہِ قومہٕ، بہٕ چھُس بٔرِتھ، مےٚ چھُنہٕ تعلُق، اِنَّنی بَرَاءٌ مِمَّا تَعْبُدُونَ،
مما تم نشوز برات کران اظہار یمن تو عبادت کران چھس یسان بہ الفاظ قرآن مجید اندر انتخاب اللہ تعالیٰ سن کلام اچھو الفاظ ہندس بسا اوقات اگر تھی بدل لفظ اختیار کریو نا تو مانے بہ مانے بہم اگر اوے چھو اگر کان ون واللہ خبیر بما تعملون نت ون واللہ بما تعملون خبیر یمس قرآن مجید پت کن یاد آس مانے سا فرق مگر یہ دی فتح تمس غلط گو صحیح چھا تاز یہ اتھ فرق اس انتخاب یہ کم سن انتخاب ات انتخاب پن مان یہ گھس قاریل قرآن چینج کر اگر نوز باللہ یہ کبیرا ہونا مز اگر اللہ اگر غلطی گھس تمس گھس تصحیح کر اللہ تعالیٰ فرمان کہ وَإِذْ قَالَ إِبْرَاهِيمُ لِأَبِيهِ وَقَوْمِهِ إِنَّنِي بَرَاءٌ مِمَّا بُچُز برات کران کمن تمو معبودن نشن یمن ہز تو عبادت اللہ تعالیٰ فرمان پت ون ابراہیم إِلَّا الَّذِي فَطَرَنِي تُہۍ چھِو سمجھان إِلَّا مےٚ چھُ رِشتہٕ جوٗڑمُت کٔمِس سۭتۍ باقٕے چھِ مےٚ سٲری کٕم یِم تُہۍ عبادت چھِو اللہ برات چھُس نہٕ بہٕ تٔمِس ذاتس نِش اختیار کٔرِتھ الذی یٔمۍ بہٕ فطر کیاہ یٔمۍ بہٕ پٲدٕ کوٚرُس فطر منہِ خلقس فطرس فرق وٕنکیٚن کرو نہٕ انشاء اللہ کُنہِ ساتہٕ میلہِ موقعہٕ لیکن عموٗمن یُس ترجم چھُ اتھ کہِ بہٕ ہسا چھُس برات کران براتُک اعلان کران تِمو سارنٕے معبوٗدن نِشن یِمن ہِنٛز تُہۍ عبادت چھِو اسے مےٚ کٔمِس سۭتۍ چھُ تعلُق براتُک اِظہار کٔمِس سۭتۍ چھُس نہٕ بہٕ کران یٔمۍ بہٕ پٲدٕ کوٚرُس اگر اتٮ۪ن ونو اِلا الذی فطرنی اتٮ۪ن زن ونو الا اللہ غلط گژھِ ہا کینٛہہ کِہینۍ گژھِ نہٕ مانے چھا تۄہہِ سمجھِو یعنی الا الذی الا بہٕ چھُس نہٕ تٔمۍ سٕنٛز برات یٔمۍ بہٕ پٲدٕ اتٮ۪ن زن ونو الا اللہ یعنی بہٕ ہسا چھُس رِشتہٕ کٔمِس سۭتۍ جوٗڑِتھ اللہ تعالیٰ سۭتۍ الا اللہ مگر ووٚنُن کیاہ بہٕ چھُس رِشتہٕ جوٗڑِتھ کٔمِس سۭتۍ یٔمۍ بہٕ پٲدٕ کوٚرُس اللہ تہِ چھُ سُے مُراد فطرنی اتٮ۪ن چھُ اللہ تعالیٰ مُراد مگر یہِ فعلس چھُ اگر یہِ ہسا یہِ اللہ تعالیٰ سُنٛد انتخاب چھُنہ کیازِ تاکہِ یِم چھِ ہتہٕ بٔدۍ مسٲیِل قرآن مجیٖدس اندر تُہۍ ٲسِو وٕچھان تاکہِ تۄہہِ گژھِ یۄس اہمیت اُجاگر کہِ اللہ تعالیٰ سٕنٛدٮ۪ن منتخب الفاظن گژھِ نہٕ اورٕ یور گژھُن کینٛہہ یہِ چھُنہٕ کُنُے مانہِ یہِ چھُ مضموٗن پرٛٮ۪تھ کُنہِ چیٖزس چھِ پنٕنۍ تنسیٖق یِتھ پٲٹھۍ اَسہِ ووٚن کہِ سورہ مُبارکہ کٮ۪ن ترتیٖبن اندر کوٚر اَسہِ ذِکِر ؤنِو تُہۍ ییٚتٮ۪ن ابراہیم علیہ الصلوۃ والسلام کٕمن چھُ خطاب کران پنٕنِس مٲلِس بیٚیہِ تِم کٕم ٲسۍ تِم ٲسۍ بُت پرست ییٚلہِ تِم بُت پرست ٲسۍ ابراہیمن ووٚنکھ اِلا اللہ ووٚنکھ نہٕ دوٚپنکھ نہ سا یٔمۍ بہٕ پٲدٕ کوٚرُس تۄہہِ چھا بہٕ یہِ کیازِ چھُ اللہ تعالیٰ سُنٛد انتخاب تِکیازِ اگر تُہۍ مُشرِکن تہِ پرٛژھِو نہ تہٕ سُہ تہِ چھُ یِہے کَتھ سمجھان وَلا اِنسال سال تہم یِتھ پٲٹھۍ قۄران چھُ وَلا اِنسال تہم من خلقس سما واتہِ وَل ارض لا یقولن اللہ یا رسول اللہ صٲب اگر ژٕ مُشرِکن پرٛژھکھ یِم آسمان زٔمیٖن کٔمۍ کٔرۍ پٲدٕ یِمن نہ کٔمۍ کٔرۍ یِم مُشرِک تہِ ٲسۍ کیاہ وَنان اگر تِمن پرٛژھِ ہا ابراہیم علیہ الصلوۃ والسلام ہے منٛگان کٔرِو بُتن حاجت کٔمِس یِمن قبرن مگر پٲدٕ کٔمۍ کٔرِو تِم کیاہ ٲسۍ وَنان ابراہیم علیہ الصلوۃ والسلام ووٚنُکھ ٹھیٖک دوٚپُن اِلا الذی تُہۍ ؤنۍ تو تُہنٛدیو خۄدایو کیاہ چھُ پٲدٕ کوٚرمُت چھُ زبردست جواب تِمن تِہنٛدِس عقیٖدس ہے بہٕ ہسا چھُس بٔری تِکیازِ تُہۍ چھِو تِمن عبادت کران مےٚ ؤنۍ تو تِمن پٲدٕ کیاہ کوٚر یہِ چھُ گۄڈنیُک کَتھ أسۍ حظ چھِ زبردست کَتھ اَتٮ۪ن چھُ اِلا اللہ کیٚنٛہہ لفظِ جلال اللہ تعالیٰ سٕنٛدۍ ناوَس چھِ زبردست عظمت مگر یَتھ ؤربَس چھِ ییٚتٮ۪ن اہمیت اِلا الذی فطرنی گوٚو یِمن چھُ اَتھ لفظسٕے منٛز جواب ہے بہٕ ہسا کَرٕ تٔمۍ سٕنٛز عبادت ییٚمۍ پٲدٕ کوٚرُس اَمیُک ؤنِو یِم تہِ چھِ وَنان تِمن دَپ یار تہٕ مگر چھِو نہ تُہۍ کرٛٮ۪کہٕ چھِو تُہۍ دِوان مگر اَصٕل کَتھا چھِو تُہۍ وَنان تُہۍ چھِو ہُہ تہِ وَنان کہِ رۄبَن کَرِ پٲدٕ تیٚلہِ کٔرۍ زِ عبادت تہِ مےٚ چھُس مانان تٔمی کوٚرُس پٲدٕ عبادت تہِ کَرٕ بہٕ تٔمِس اکھ سوال نَتہٕ ہیٚکہِ یہِ کَتھ تہِ ٲسِتھ یِتھ پٲٹھۍ علما چھِ لیکھان یہِ ہسا چھُ زَبردست چوٹ یِوان دَپنا خطو تۄہہِ ٲسوٕ مُجن تَلا مےٚ ؤنۍ تو تُہنٛدیو خۄدایو کیاہ چھُ پٲدٕ دُنیاہَس منٛز کوٚرمُت
ذاتس منٛز، مےٚ حظ چھےٚ پَنٕنۍ ذات برونٛہہ کَنہِ، بہٕ حظ چھُس تٔمی پٲدٕ کوٚرمُت، بہٕ ہٮ۪کہٕ نہٕ پَنٕنہِ ذاتَس مُتعلِق ؤنِتھ. تۄہہِ ؤنۍ تو کایناتَس اَندر کُس چیٖز چھُ یُس تُہٕنٛدیو خۄدایو پٲدٕ کوٚرمُت؟ اسے بہٕ چھُس بٔری یِمن تۄہہِ عبادت چھُو کران. تُہۍ چھِو وَنان کہِ خٲلِق مٲلِک چھُ اللہ تعالیٰ، مگر عبادتس منٛز چھُو نہٕ تہِ مانان. بہٕ چھُس مانان خٲلِق مٲلِک تہِ چھُ اللہ تعالیٰ اور عبادت تہِ کرس. یہِ چھُ تنسی کمہِ ساتہٕ الفاظ یِتھے پٲٹھۍ چھِ اسے کایناتس اندر چھُ انسان لُکن ہیٚکان دھوکہٕ دِتھ، مگر سمیٖل علیٖمس نہٕ کینٛہہ. انسان چھُ رُکان کُنہِ کامہِ نِش، کانٛہہ کٲم عبادت چھُ کران، مگر اتھ منٛز ہیٚکہِ دِکھاوا تہِ ٲسِتھ، اتھ منٛز ہیٚکہِ غلط نیت تہِ ٲسِتھ. لیکِن یہِ وَنو کہِ یہِ رُکیو، لُکھ کرن ہیٚکن تعریٖف کٔرِتھ، ہے یہِ ہسا چھُ تقوا شار، مگر تقوا شار چھُ تٔمِس نِش برونٛہہ بَنُن. اِنَّ اللہ، انشاء اللہ نٔیِس ہفتس اندر اَژو أسۍ دٔیمِس آیہِ کریٖمس منٛز بِاِذنِ اللہ. اللہ تعالیٰ چھِ منٛگان پروردِگارس کر فہمہِ قرآن عطا، پتہٕ گژھ کر فہمہِ سُنت عطا، رۄبس سانٮ۪ن گۄنہن کر مغفرت، پتہٕ گژھ سانہِ پریشٲنی کر دوٗر. محترم عبدالحمید بٹ صٲب چھِ بیمار، پردِگارس منٛگان پردِگار شفاے کٲمِل کرُکھ عطا، شفاے عٲجِل کرُکھ عطا، پتہٕ گژھ سانٮ۪ن بیمارن بخش شفا، گرِکٮ۪ن بیمارن بخش شفا، ہسپتال کٮ۪ن بیمارن بخش شفا. تہٕ دوٚیِم چیٖز یِم اسہِ دوس وغٲر ییٚتٮ۪ن چھِ یا یوٚتَتھ تانۍ تہِ یہِ آواز واتہِ، یہِ چھِ سانیو نوجوانو ژوٗنٛٹھِس اَندر اکھ زَبردست اکھ مرکز قٲیِم کوٚرمُت، یعنی محنت چھِ کٔرِتھ الحمدُاللہ. تۄہہِ چھَنہٕ محنت کَرٕنۍ، پانہٕ چھُ گژھُن، پَنُن یار دوس بوے چھُ تَیار کَرُن، پَنٕنۍ بیٚنہِ کوٗر چھےٚ گَرَس اَندر تَیار کَرٕنۍ. آتھوار دۄہ چھُ ژوٗنٛٹھ وَسُن اور اَمہِ پَتہٕ چھُ دۄن یا ژۄن گٲنٛٹَن پَرُن. أسۍ چھِ واریاہ پَنٕنۍ زِندگی تہٕ اَمیُک یہِ محنت پَنٕنٮ۪ن بَچَن پٮ۪ٹھ سَرٕف کَران، پَنٕنٮ۪ن بَچَن پٮ۪ٹھ، لیکِن سٲنِس اٮ۪کاوُنٛٹَس منٛز چھُنہٕ تَمہِ منٛز گژھان کیٚنٛہہ. لیکِن اگر أسۍ پَنٕنۍ بَچہِ، پَنٕنۍ بٲے بیٚنہِ تَیار کَرہوکھ کوٚت، آتھوار چھِ ژور گٲنٛٹہٕ دِنۍ کٲتی ژور قرآن سنت بیٚیہِ عربی زبان ہیٚچھِنۍ، اِنشاء اللہ رحمٰن یہِ آسہِ سٲنِس اٮ۪کاوُنٛٹَس منٛز موٗجوٗد. اللہ تعالیٰ چھِ مَنٛگان پَردِگاس کَر فہمہِ قرآن عطا، پَتہٕ گژھ کَر فہمہِ سُنت عطا، رۄبَس سانٮ۪ن گۄنہَن کَر مغفرت، پَتہٕ گژھ سانہِ پریشٲنی کَر دوٗر.